دپان امام غزالی، حسد کرن وول تہِ چھُنہٕ عام۔ تٔمۍ دِژ تِژھ مثال، بہٕ رووُس ییٚلہِ مےٚ یہِ پوٚر۔ دپان حسد کرن وول چھُ، مٲنۍ تو تُہۍ۔ امام غزالی یِتھے پٲٹھۍ دپان، مٲنۍ تو تُہۍ، أمۍ تُج کٔنۍ۔ کٔمۍ، کٔمۍ، کٔمۍ؟ لایِن کٔمِس چھَس؟ ییٚمِس سۭتۍ حسد چھُ، اَتھ چھِ وَنان اُردو پٲٹھۍ محسوٗد۔ سُہ گژھِ تۄہہِ گوٚب، تُہۍ ؤنِو کٲشِر پٲٹھۍ۔ لایِن کٔمِس چھَس؟ ییٚمِس سۭتۍ حسد چھُ۔ دوٚپُن، یُتھُے أمۍ تُج تہٕ أمۍ لٲے، سۄ آیہِ واپس، أمِس بیٖڑ أچھ، أمِس پھٔٹ أچھ۔ شرارت کھسہِ سا کمٕے کِنہٕ زیادٕ؟ دوٚپُن، بس کوٚر حسدن بیٛاکھ دودٕ پٲدٕ، أمِس کھٔژ شرارت۔ دوٚپُن، أمۍ تُج بیٛاکھ کٔنۍ تہٕ لٲیِن بیٛاکھ کٔنۍ، سۄ آیہِ بیٚیہِ واپس کتھ؟ پننے أچھ۔ أمۍ تُج بیٛاکھ، سۄ پھوٚٹ کلہٕ۔ دپان امام غزالی، شیطان چھُ أمِس وُمبرِ آسان یِتھے پٲٹھۍ گِنٛدان، یہِ چھُ آسان ہُمِس کنہِ چلاوان، مگر تکلیف چھُ اتھن أمِس پانس واتان۔